ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق پران، شاہِ ہمدان۔ راتھ کٔرۍ اَسہِ اَمِکۍ سوال، آز کرو أسۍ اَمِکۍ دِنہٕ آمٕتۍ لفظ کٔرِو جملن منٛز استعمال۔ وٕچھِو سا بچو، جملہٕ کیٛاہ گوٚو؟ بار بار ووٚن مےٚ تۄہہِ، ییٚمہِ ساتہٕ أسۍ موٗل اچھر چھِ پران، یِتھ کٔنۍ تُہۍ اِنگلِشَس منٛز چھِو کیپٹل وٲڈٕس پران، اُردوَس منٛز چھِ حروفِ تہجی پران، یِتھَے کٔنۍ چھِ کٲشرِس منٛز موٗل اچھر۔ ییٚلہِ یِم اچھر چھِ رلان، یِم چھِ بناوان اکھ لفظ اکھ۔ کیٛاہ چھِ بناوان؟ لفظ اکھ۔ ییٚلہِ یِم لفظ چھِ رلان، یِم چھِ بناوان اکھ جملہٕ۔ سُہ جملہٕ یُس معنی دار آسہِ، یَتھ کانٛہہ معنی نیرِ۔ وٕچھ سا وٮ۪تھ، یَتھ منٛز چھُ واو، یے، تے، دُچشم۔ اَتھ منٛز چھِ اچھر ترٛےٚ ژور رلیمٕتۍ، پتہٕ چھُ بنیومُت یہِ وٮ۪تھ لفظ۔ أتھۍ وٮ۪تھ لفظس چھُ اَسہِ بناوُن جملہٕ۔ وٮ۪تھ چھُ اَکہِ دٔریاوُک ناو، وٮ۪تھ گٔے جہلِم۔ فٲض، فٲض گوٚو فٲیدٕ۔ نٮ۪ماز پرنہٕ سۭتۍ چھُ اَسہِ فٲض میلان۔ پلوٕگی گٔے چمچہٕ گی کٲنٛسہِ کَرُن، پتہٕ پتہٕ پکُن کٲنٛسہِ۔ دَپان کٲنٛسہِ پتہٕ پتہٕ مہٕ ٲسِو پلوٕگی کران۔ عٲلِم گوٚو یَس علم آسہِ۔ شاہِ ہمدان رحمتہ اللہ ٲسۍ واریاہ بٔڑۍ عٲلِم۔ مرضی، مےٚ چھَنہٕ اَزٕ ماتامال گژھنَس مرضی۔ پاپر جٲیی، اَسہِ پَزِ پننہِ بجٲیی تہٕ پاپر جٲیی ہُنٛد خیال تھاوُن۔ ٹھۄلہٕ ٹھۄل گٔے پانہٕ ؤنۍ مان مان لاگٕنۍ، لڑاے لڑاے کَرٕنۍ، دَپان اَسہِ نہ سا پَزِ نہٕ پانہٕ ؤنۍ ٹھۄلہٕ ٹھۄل کَرٕنۍ۔ ٹھاکھ، ژےٚ، ٹھاکھ گوٚو رُکاوٹ کَرٕنۍ۔ ژےٚ کٔمۍ کوٚرنَے یور یِنَس ٹھاکھ؟ طرفات گوٚو پرٛٮ۪تھ طرفہٕ۔ طرفات گوٚو پرٛٮ۪تھ طرفہٕ۔ لوٗکھ چھِ طرفاتو پٮ۪ٹھ خانقاہ واتان۔ گوٚو پرٛٮ۪تھ طرفہٕ چھِ لوٗکھ خانقاہ واتان۔ پَتہٕ چھُ سوال نمبر 5، الف پارٹ۔ نر ناوتن لیکھِو مادٕ ناوٕکۍ۔ کَٹھ، گٔب۔ مول، موج۔ ہاپُت، ہاپٕژ۔ بوے، بیٚنہِ۔ پونٛز، پٔنٛز۔ مام، مامٕنۍ۔ پَتہٕ چھُ بیٛاکھ بیٚیہِ پارٹ، وٲحِد ناوتن بَنٲیِو جمع ناوٕتۍ۔ موج، ماجہِ۔ ژٕر، ژَرِ۔ لٔر، لَرِ۔ لٔر گوٚو مکان۔ گازٕر، گازرِ۔ ۂٹ، ہَچہِ۔ کٔٹ، کَچہِ۔ کُکِل، کُکلہٕ۔ نۄش، نۄشہِ۔ خبر، خبرٕ۔ زۄل، زۄلہٕ۔ پاو، پاوٕ۔ کھرٛاو، کھرٛاوٕ۔ کَتھ، کَتھٕ۔ پھٮ۪ژ، پھٮ۪ژٕ۔ کُنٛز، کُنٛزٕ۔ ژھاوٕج، ژھاوجہِ۔ مول، مٲلۍ۔ کوٚٹ، کٔٹۍ۔ ٹوٹھ، ٹٲٹھۍ۔ گُر تہٕ گُرۍ۔ ٹاٹھیو بچو، وٲحِد گوٚو اکھ، یُس اَکہِ خٲطرٕ أسۍ استعمال کرو۔ جمع گوٚو اَکہِ کھۄتہٕ زیادٕ آسَن، تِم زٕ آسَن، 10 آسَن، 100 آسَن، 1000 آسَن، لَچھ آسہِ، تَتھ چھِ وَنان أسۍ جمع۔ اَکہِ کھۄتہٕ زیادٕ، وٲحِد گوٚو اکھ تہٕ جمع گٔے اَکہِ کھۄتہٕ زیادٕ۔ بچو، تُہۍ کٔرِو یِم سوال جواب پننہِ کاپی پٮ۪ٹھ، لیکھِو تُہۍ یِم لفظ معنی، بیٚیہِ نر ناوٕتۍ، مادٕ ناوٕتۍ تہٕ واحد جمع۔ صُبحَس پَرو أسۍ بیٛاکھ سبق اِنشاء اللہ۔